یہِ آیت چھِ علماءن منٛز، اصحاب تفسیرن منٛز چھُ اتفاق کہِ یہِ آیت یۄس زن چھِ، سۄ گٔے جناب رسول صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ نٲزِل، ییٚمہِ ساتن تِم غدیرِ خم کِس میدانس منٛز ٲسۍ۔ یُس زن یہِ خمُک یُس زن میدان اوس، غدیرِ خمُک یُس زن میدان اوس، یہِ اوس تیُتھ اکھ جاے، یہِ ٲس تِژھ اکھ جاے کہِ ییٚمہِ ساتن حجاج واپس ٲسۍ یِوان حج کٔرِتھ، تِم ٲسۍ اتھ جایہِ پٮ۪ٹھ منتشر گژھان پننٮ۪ن پننٮ۪ن علاقن کُن۔ یہِ مٲدان اوس تیوٗتاہ بوٚڑ مٲدان کہِ مُفسریٖن چھِ وَنان کہِ 1 لَچھ کھۄتہٕ زیادٕ لُکھ ٲسۍ اَتھ مٲدانَس منٛز ویپان۔ آیت چھِ وَنان کہِ ییٚمہِ ساتن جناب رسول صلی اللہ علیہ وآلہ وسلم حج کٔرِتھ واپس آے، ییٚمہِ ساتن اَتھ غدیرِ خم کِس مٲدانس منٛز وٲتۍ، اللہ تبارک و تعالیٰ ہن کٔر یہِ آیت نٲزِل۔ چوٗنٛکہِ یُس زن یہِ حج اوس، یہِ اوس جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم سُنٛد آخری حج۔ یہِ اوس ٲخری حج، تِکیازِ کہِ اللہ تبارک و تعالیٰ ہن اوس جناب رسول صلی اللہ علیہ وآلہ وسلمن اطلاع فرمومُت کہِ دوٚیمِس حجس منٛز ٲسِو نہٕ تُہۍ حیات کینٛہہ، تُہۍ ٲسِو نہٕ دوٚیمِس حجس منٛز حیات کینٛہہ، اس لیے چھُ وٕنکیٚنس سُہ وقت ووتمُت، تُہۍ کٔرِو لُکن شیٚچھ، تُہۍ ٹھہرٲیِوکھ لُکھ اتھ جایہِ پٮ۪ٹھ تہٕ تُہۍ دِیِو تِمن اطلاع۔ عزیزانِ گرامی، اگر تُہۍ امہِ آیتہِ ہُنٛد، اگر بہٕ تۄہہِ برونٛہہ کَنٮ۪تھ امہِ آیتہِ ہُنٛد ترجمہٕ کرٕ، ترجمہٕ چھُ یِتھ کٔنٮ۪تھ کہِ اللہ تبارک و تعالیٰ فرماوان، یا ایھا الرسول بلغ، یہِ چھُ صیغہ امرس منٛز، یہِ چھُ اکھ حُکم اللہ تبارک و تعالیٰ فرماوان پننِس ٹٲٹھِس رسولس، دپان چھُس، اے محمد، ؤنِو، اے محمد، تُہۍ ؤنِو، ما انزل الیک من ربک، یُس زن اللہ تبارک و تعالیٰ ہن ژےٚ پٮ۪ٹھ نٲزِل چھُ کوٚرمُت۔ امیُک مطلب کیٛاہ گوٚو؟ امیُک مطلب گوٚو یہِ، ییٚمہِ ساتن جناب رسول اللہ صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ یہِ امر سپدیو کہِ اے محمد، ژٕ وَن سا لُکن منٛز، اللہ تبارک و تعالیٰ فرماوان، اے محمد، آپ لوگوں کے سامنے یہ پیغام پہنچا دو۔ یُس زن یہِ آیت چھِ، اگر تُہۍ وٕچھِو کہِ یِژھ تیز، یِژھ صریح تہٕ یُتھ حُکم چھُنہٕ اللہ تبارک و تعالیٰ ہن جناب محمد عربی صلی اللہ علیہ وآلہ وسلم امر سپدان جناب رسول صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ کہِ اے محمد، یُس زن مےٚ ژےٚ امر اوس دیُتمُت، یُس زن مےٚ ووٚنمُت اوس کہِ لُکن منٛز واتناو یہِ، اتھ ہیوٚتُن تاخیر گژھُن، اتھ ہیوٚتُن تاخیر گژھُن، یہِ واتناو ژٕ لُکن پٮ۪ٹھ۔ عزیزو، 1400 ؤری وٲتِو تۄہہِ یہِ بوزان۔ بہٕ چھُس نہٕ یژھان اتھ منٛز دُبارٕ گژھُن کینٛہہ۔ جناب رسول ییٚمہِ ساتن صلی اللہ علیہ وآلہ وسلم، ییٚمہِ ساتن لُکن منٛز، ییٚمہِ ساتن لُکن یہِ امرِ الہی واتناوان کہِ آز چھُ مےٚ اللہ تبارک و تعالیٰ ہن دوٚپمُت، آز گوٚو چون دیٖن تمام۔ اے رسول، ژٕ واتناو لُکن پٮ۪ٹھ یُس زن یہِ میون پیغام چھُ۔ اگر ژےٚ یہِ پیغام واتنووُتھ نہٕ کینٛہہ، زٲنۍ زِ، جناب رسول صلی اللہ علیہ وآلہ وسلم چھُ فرماوان، زٲنۍ زِ یُس زن ژےٚ 40 ؤرین ہُنٛد محنت تہٕ مشقت کٔرِتھ، بیٚیہِ یِم زن ژےٚ 13 ؤرین لُکن منٛز دیٖن واتنووُتھ، اے رسول، زٲنۍ زِ ژےٚ کوٚرُتھ نہٕ کانٛہہ کٲم۔ اے رسول، زٲنۍ زِ ژےٚ کٔرٕتھ نہٕ کٕہٕنۍ کٲم۔ واللہ یعصمک من الناس۔ دوٚپنَس، اے رسول، بامبرِ زِ نہٕ کینٛہہ۔ اے رسول، بامبرِ زِ نہٕ کینٛہہ، تِکیٛازِ کہِ بہٕ چھُس چون پروردگار، یِم زن ژےٚ زر چھِ واتناوُن یژھان، بہٕ بچاوتھ تہِ لُکن ہٕنٛدِ زر نِش۔ بیٚیہِ سۭتۍ ہٮ۪تھ کیٛاہ چھُس ونان؟ ان اللہ لا یہدی القوم الکافرون۔ بیٚیہِ چھُس ونان، اے رسول، اللہ تبارک و تعالیٰ سُنٛد چھُ وعدٕ کہِ یُس زن کفارن ہُنٛد قوم چھُ، تِمن دِمہٕ نہٕ بہٕ انجامس پٮ۪ٹھ واتنہٕ کینٛہہ۔ میانیو عزیزو، یِتھ کٔنۍ مےٚ امہِ برونٛہہ تہِ ووٚن، پوٗرٕ قرآنس منٛز اگر تُہۍ وٕچھِو، یُتھ تیز تہٕ ترار آیت چھنہٕ کانٛہہ یتھ منٛز جناب رسول اللہ صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ امر سپدِ۔ وۄنۍ ییٚمہِ ساتن سُہ مقام ووت، ییٚمہِ ساتن جناب رسول صلی اللہ علیہ وآلہ وسلم غدیر خم کِس میدانس منٛز وٲتۍ، ییٚمہِ ساتن جناب علی مرتضیٰ سُنٛد اتھٕ روٚٹُن، ییٚمہِ ساتن اتھٕ تُلِتھ ووٚنُن، من کنت مولاه فهذا علی مولاه۔ ییٚمہِ ساتن تِمو علی سٕنٛز نیابت ڈکلیئر کٔر، ییٚمہِ ساتن تٔمۍ لُکن ووٚن کہِ میانہِ پتہٕ چھُ میون وصی، میون خلیفہٕ، میون نٲیِب جناب علی مرتضیٰ۔ تٲریٖخس منٛز چھُ لیکھِتھ آمُت، تٲریٖخس منٛز چھِ واریاہ مُفسر ونان کہِ واریاہ لُکو کوٚر مُبارک پیش جناب علی مرتضیٰ ہس۔ واریاہ شعراء ٲسۍ، واریاہ لُکھ ٲسۍ تتہِ بِہِتھ، یِمو زن تہنیت کٔر علی مرتضیٰ ہس، یِمو زن مُبارک کوٚر علی مرتضیٰ ہس۔ کینٛہہ لُکھ ٲسۍ یِمو زن واقعاً دِلہٕ سۭتۍ علی مرتضیٰ ہس مُبارکباد پیش کوٚر۔ تِمو دِلہٕ سان، پننہِ خلوص دِلہٕ سۭتۍ جناب علی مرتضیٰ پنُن امام تسلیٖم کوٚرُکھ۔ یِم ٲسۍ کینٛہہ لُکھ یِم زن دِلہٕ سۭتۍ خۄش گٔے، کینٛہہ لُکھ ٲسۍ یِمو زن بٕتھِس پٮ۪ٹھ ہوو کہِ أسۍ چھِ خۄش، مگر دِلس منٛز تھووُکھ بغض۔ اکھ بیٛاکھ جماعت ٲس یِم زن علناً ییٚمہِ ساتہٕ جناب رسول صلی اللہ علیہ وآلہ وسلمن اعلانِ ولایت کوٚر، تِم درٛاے علناً جناب رسول صلی اللہ علیہ وآلہ وسلمس خلاف۔ میانیو عزیزو، مےٚ یُس زن ونُن چھُ، یُس زن مےٚ تۄہہِ یہِ آیتہِ ہٕنٛز تۄہہِ برونٛٹھ کنہِ تلاوت کٔر، مےٚ چھُ ییٚتٮ۪تھ ونُن کہِ ییٚمہِ ساتہٕ جناب رسول صلی اللہ علیہ وآلہ وسلم پننہِ زندگی منٛز مولائے کائنات سٕنٛز مرتبت بیان کٔر، وقتاً فوقتاً لُکن منٛز پرٛزنووُکھ امام علی۔ بیٚیہِ امام علیَن پننہِ زندگی منٛز ییٚمہِ ساتہٕ تِم جناب رسول صلی اللہ علیہ وآلہ وسلم سۭتۍ آسان ٲسۍ، چاہے تتھ منٛز جنگ آسہِ، چاہے تتھ منٛز سفر آسہِ، چاہے تتھ منٛز مُباہلہٕ ٲسِن، چاہے باقٕے، جناب علی مرتضیٰ علیہ الصلوۃ والسلام ہمیشہِ جناب رسول صلی اللہ علیہ وآلہ وسلمس ساتھ دِوان۔ میانیو عزیزو، اُما۔